السلام علیکم دوستو، مےٚ چھُ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز ہاوو تۄہہِ بہٕ کِتھ کٲٹھۍ چھِ أکۍ نیٚچِوۍ ژھٕنمٕژ پَنٕنۍ موج ترٛٲیِتھ، پَنٕنۍ وایِف ترٛٲیِتھ تہٕ پَنٕنۍ شُرۍ ژھٕنمٕتۍ ترٛٲیِتھ۔ تَمہِ پَتہٕ چھِ تٔمۍ خانٛدَر کوٚرمُت أکہِ غیر مُسلِم أکِس کورِ سۭتۍ، ییٚمۍ نہٕ زَن اِسلام چھُ قبوٗلٕے کوٚرمُت، یۄس نہٕ زَن مُسلمان چھے یی۔ دوستو، گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ مےٚ حظ اوس بَچہٕ اوٚنمُت یِتھ کٔنۍ، 40، 35 ؤرِین روٚچھُم، خانٛدر تہِ کوٚرمَس، روٚچھُم، پھاپھ لووُم، مگر 35 ؤرۍ حظ درٛایہِ نافرمان۔ أمِس حظ چھِ خانٛدارِنۍ، بیٚیہِ یِم بٔچی ترٛےٚ، أمۍ ترٛایہِ یِم ییٚتھٮ۪ن، یہِ حظ ژوٚل أکِس غٲر مذہب زنانہِ سۭتۍ۔ اَسہِ حظ کٔرۍ واریاہے لَٹہِ ییٚتہِ، پَنٕنۍ رِشتہٕ دار أنۍ مےٚ بُلٲیِتھ، ژور پانٛژھ مِٹِنٛگ کَرِ، مگر یہِ نہ حظ پھیوٗر نہٕ پوٚت کینٛہہ۔ پَتہٕ حظ پیوٚو اوقاف کمیٹی پٮ۪ٹھ، وۄنۍ حظ چھِ اَسہِ اوقاف باڈی تہِ، یِمو تہِ حظ ووٚن أمِس پانٛژِ شیٚیہِ لَٹہِ، "ژٕ پھیر، ژٕ پھیر"، یہِ نہ حظ پھیوٗر نہٕ واپَس کینٛہہ۔ لہذا کٔرِتھ حظ چھَس بہٕ وٕنکٮ۪ن، یہِ چھِسَن یہِ پننہِ گرٕ منٛز بہٕ بے دخل کران۔ أمِس چھُنہٕ، SHO صٲبن تہِ حظ ووٚن اَسہِ، یہِ اوس تَتہِ تہِ، تٔمۍ تہِ ووٚن یِتھ کٔنۍ۔ لہذا کٔرِتھ چھَسَن بہٕ یہِ پننہِ گرٕ منٛز بے دخل کران۔ أمِس چھُنہٕ یَتھ گرس سۭتۍ کانٛہہ لین دین۔ پتہٕ چھِ یِم بٔچی ترٛےٚ، بیٚیہِ چھِ مےٚ یہِ بہو ڈیزی جان، یۄس مےٚ باقٕے پراپرٹی چھِ، منقوٗل، غٲر منقوٗل، سۄ چھَس بہٕ سٲرٕے، توٚتَتھ تام، یوٚتَتھ تام بہٕ حیات چھَس، توٚتَتھ تام چھِ مےٚ پانَس۔ میٛانہِ مرنہٕ پتہٕ حظ چھِ سۄ پراپرٹی یِمَن ماجہِ کورٮ۪ن ژورَن۔ دوستو، وٕچھِو تُہۍ ویٖڈیو کِلِپ، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر کہِ یِتھٮ۪ن نیٚچوٮ۪ن سۭتۍ کیٛاہ گژھِ یُن کرنہٕ، یِم زَن یہِ حرکت چھِ کران۔ دوستو، اَتھ بارَس منٛز ؤنۍزیو کومٮ۪نٛٹ باکسَس منٛز ضروٗر تُہۍ کیٛاہ چھِو وَنان۔ دوستو، بیٚیہِ اگر نہٕ وُنِس تام چھو چَنَل سبسکرایب کٔرمٕژ، مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرۍزیو چَنَل سبسکرایب۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے خۄدا حافظ۔